یُس رۄب سٕنٛدِ خٲطرٕ مسجد بناون وول، أمِس بنایہِ جنتس اندر اکھ گرٕ۔ سُہ گرٕ کیُتھ آسہِ؟ اللہ اکبر۔ ییٚمِس تہِ جنت یی دِنہٕ، پرٛٮ۪تھ کُنہِ جنتس منٛز آسن زٕ زٕ باغ، یِم سۄنہٕ سٕنٛدۍ آسن، زٕ زٕ باغ، یِم زن چاندِ ہٕنٛدۍ آسن۔ پاے بہٕ کیو غیور مسلمانو، ییٚمِس جنت یی دِنہٕ، پرٛٮ۪تھ کُنہِ جنتس اندر آسن زٕ زٕ باغ، یِم آسن من فضة ومن ذهب، زٕ زٕ باغ آسن جنتس اندر۔ اتھ باغس منٛز یِم زٕ زٕ باغ چاندِ ہٕنٛدۍ آسن تہٕ سۄنہٕ سٕنٛدۍ آسن، امِکۍ کُلۍ تہِ آسن چاندِ ہٕنٛدۍ، امِکۍ کُلۍ تہِ آسن سۄنہٕ سٕنٛدۍ، امِکۍ بانہٕ تہِ آسن سۄنہٕ سٕنٛدۍ تھٲمٕتۍ أمِس جنتی سٕنٛدِ خٲطرٕ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اور مسجد بناوٕنۍ، یہِ چھُ رۄبِ کائنات سُنٛد أمِس اِنسان یُس توفیٖق دِوان چھُس، یہِ چھُ أمِس خٲطرٕ اکھ عظیٖم اکھ احسان أمِس اِنسانس کہِ یہِ چھُ دُنیاہس اندر مسجد بناوان۔ ییٚلہِ أسۍ مسجد بناوو، تۄہہِ چھا خبر اَتہِ کۭتیاہ پرن نٮ۪ماز؟ قیامتس تام ییٖتۍ اَتہِ نٮ۪ماز پرن، قیامتس تام ییٖتۍ اَتہِ قرآنِ کریٖم پرن، قیامتس تام ییٖتۍ اَتہِ قرآنِ کریٖم حفظ کرن، قیامتس تام ییٖتۍ اَتہِ سکالر بنن، قیامتس تام ییٖتۍ اَتہِ خطبہٕ دِنہٕ یِن، یوٗت وعظ تبلیغ کرنہٕ یِیہِ، یہِ ثواب چھُ برابر تِمن واتان گۄڈٕ، یِم اتھ بانی بنن، یِم اتھ مسجد شریفس بناون۔ گوٚو رۄبِ کائنات بناوان تِہنٛد صدقہ جاریہ۔ اکھ انسان آسہِ قبرِ اندر آسہِ، فرموو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ستھ چیٖز چھِ تِم، أمِس انسانس روزن تِم جاری، یہِ آسہِ قبرِ اندر، مگر ثواب چھُس جاری، ثواب چھُس جاری۔ اتھ منٛز ووٚن اکھ چیٖز کوٚرُکھ بیان، مسجدن بنا، ییٚمۍ مسجد بنٲو، ییٚمۍ مسجد تعمیٖر کٔر، انداز کٔرِو کۭتیاہ پرن اتھ اندر نٮ۪ماز، کۭژاہ عبادت کرنہٕ یی اتھ اندر۔ گوٚو رۄبِ کائنات چھُ گۄڈٕ تِمن سُہ ثواب دِوان، یوٗتاہ تہِ اتھ اندر تِمن ثواب میلہِ، نٮ۪ماز پرن والٮ۪ن، قرآن پرن والٮ۪ن، وعظ و تبلیغ کرن والٮ۪ن یا بوزن والٮ۪ن، یوٗت ثواب میلہِ، گۄڈٕ چھُ رۄبِ کائنات تیوٗت ثواب ہُمن تہِ دِوان۔ بغٲر امہِ چیٖز کہِ یِمن نٮ۪مازٮ۪ن گژھِ نہٕ کُنہِ قٕسمٕچ کانٛہہ کٔمی تتھ اندر۔ تُہۍ کتھ عظیم الشان جایہِ چھِو وٕنکیٚس جمع؟ سنگِ بُنیاد کتھ چیٖزس چھُ؟ یہِ چھُ سمجھُن، یہِ چھُ سمجھُن سنگِ بُنیاد کتھ چھُ۔ چون یتھ سنگِ بُنیادس منٛز ذرہ برابر حصہٕ تراوُن، ژےٚ چھے نہٕ پتہ یہِ کوٗتاہ اجرُک بٲعث۔ کۭتیاہ افراد لبن ہدایت، کۭتیاہ افراد بنن نمٲزۍ، کۭتۍ افراد کرن ذکر، کۭتۍ افراد پرن قرآن، کۭتۍ افراد ہیٚچھن قرآن، کۭتۍ افراد گژھن منبر و محرابس پٮ۪ٹھ کھڑا، یِم لُکن بوزناین قال اللہ قال رسول اللہ۔ ژٕ آسکھ شرکت دار تمیُک، ژٕ آسکھ اجرُک شرکت دار، ژٕ آسکھ ثوابُک شرکت دار۔ ژےٚ چھُے نہٕ احساسٕے ژٕ کتٮ۪ن چھُکھ، سنگِ بُنیاد کتھ چھِ۔ رۄب فرماوان، یِم مومن چھِ آسان، تِم چھِ رۄبس پٮ۪ٹھ توکل کران۔ توکل یتھ حدس تام، ابو بکر صدیقس چھُنہٕ گرِ کِہیٖنۍ، رضی اللہ تعالیٰ، سٲرٕے دولت انان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نا ییٚتٮ۪ن گژھِ اسحاق صٲب سون پریشان، سٲنۍ ذِمہٕ دار گژھن پریشان، صدر محترم ناظم تبلیغ صٲب گژھِ پریشان، افرادن ہٕنٛز کمی وٕچھ۔ اللہ تعالیٰ سُنٛد قسم چھُ سو ہاوان، مےٚ نے واریاہہِ پھِرِ یِمو چشمو چھُ قرآنِ مجید کہِ ییٚمہِ آیتُک مُشاہدٕ وٕچھمُت، کم من فئة قليلة غلبت فئة كثيرة بإذن الله۔ کُنہِ ساتہٕ چھِ کمٕے جماعت غٲلب یِوان اکثریتس پٮ۪ٹھ۔ مےٚ وٕچھ پہلگامس منٛز پننیو چشمو، واللہ، وہڑانس منٛز کٔژ تام فرد ٲسۍ برونٛہہ کنہِ کھڑا، یِمو مسجد کٔر تعمیٖر۔ مےٚ وٕچھ مُختٔلِف علاقہ جاتن منٛز گٔژھِتھ، بڈگوم، سوپور، بارہمولہ، بانڈی پورہ، ییٚتٮ۪ن 10 10 20 20 فرد ٲسۍ مجلس منٛز آسان، باسان اوس ییٚتہِ کیٛاہ گژھِ تعمیٖر، مگر تِمن جاین گٔے عظیم الشان مرکز کھڑا رۄبہٕ سٕنٛدِ یژنہٕ سۭتۍ۔ یہِ مرکز تہِ گژھِ کھڑا، دٔپِو انشاءاللہ۔ مساجد گژھن تعمیٖر، یہِ مسجد تہِ واتہِ پایہِ تکمیٖلس انشاءاللہ۔ مگر وٕنکٮ۪ن کٔمۍ سُنٛد پونٛسہٕ لگہِ اللہ تعالیٰ سٕنٛدِس گرس بکار؟ وٕنکٮ۪ن کُس بنہِ اللہ تعالیٰ سٕنٛدِس گرس دِنہٕ وول؟ کُس بنہِ لول برن وول؟ یہِ چھُ آسان کانٛہہ وقت، یہِ چھُ آسان کانٛہہ ٹایم، یہِ چھُ آسان کینٛہہ لمحات، ییٚمہِ ساتہٕ موقعہٕ چھُ آسان انسانس خرچاونس۔ کیازِ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، دۄہ واتہِ، انسان نیرِ ہا زکوٰۃ ہٮ۪تھ کٲنٛسہِ دِنس، مگر رٹن وول میلہِ نہٕ پتہٕ۔ یہِ نیرِ رۄپیہِ ہٮ۪تھ، یہِ نیرِ دولت ہٮ۪تھ، یہِ نیرِ مال ہٮ۪تھ، پتہٕ دپہِ ہا کانٛہہ رٹہِ نا بٕتھِ یہِ زکوٰۃ، مگر رٹن وولُے آسہِ نہٕ کانٛہہ۔ تِتھٕے پٲٹھۍ چھِ یہِ مسجد، از پتہٕ 5 ؤری، 3 ؤری، ؤری، 2 ؤری دپہاکھ ژٕ بہٕ لاگہٕ یتھ مسجد، پتہٕ آسہِ نہٕ لاگنٕچ ضروٗرت، یہِ آسہِ مُکمل، یتھ آسہِ انشاءاللہ سورُے کامہِ کٔرِتھ، پتہٕ چھنہٕ آسان ضروٗرت لاگنٕچ۔ مگر وٕنکٮ۪ن چھُ، یُس وٕنکٮ۪ن کرِ سنگِ بُنیادس اندر پنُن مال خرٕچ، پنٕنۍ دولت خرٕچ، پنُن وقت خرٕچ، قلمے، سخنے، درہمے، أمِس چھُ اکھ مقام تہٕ مرتب، یُس مقام تہٕ مرتب کوٚرُکھ بیان ابا بکر صدیق رضی اللہ تعالیٰ عنہس محمد عربی صلی اللہ علیہ، ییٚلہِ نہ مسجد نبویس ترٲوُکھ سنگِ بُنیاد، تمہِ ساتہٕ ٲس نہٕ زیادٕ بٔڑ مسجد کینٛہہ، سۄ ٲس واریاہ لۄکٕٹ مسجد، کٔژتانۍ زٔنۍ، کٔژتانۍ افراد ٲسۍ پران نماز مسجد نبویس اندر، واریاہ کم۔ اتھ اوس نہٕ سلیب ترٲیِتھ کینٛہہ، اتھ اوس کھٔزٕر دلن ہٕنٛدۍ تِم ٹاٹھ ترٲیِتھ۔ اتہِ ییٚلہِ روٗد اوس پٮ۪وان، تلہٕ اوس أدٕر گژھان زٔمیٖن، جبیٖنِ مُبارکس ٲس رب لاران۔ عام حالتن قٲلیٖن وٲلیٖن تہِ اوس نہٕ کینٛہہ، جبیٖنِ مُبارکس ٲس لژھ لاران محمد عربی صلی اللہ علیہ وسلم۔ اتھ ٲس نہٕ لایٹٕے، یہِ ٲس انہِ گٹے، انہِ گٹے ٲسۍ نماز پران۔ تمیم رضی اللہ تعالیٰ عنہ گوٚو شام، تتہِ وٕچھُن قندیٖل آویزان، انن قندیٖل زٕ ترٛےٚ یِمے لاجن۔ شامن ییٚلہِ وٕچھ نبی رحمتن صلی اللہ علیہ وسلمن مسجد نبی کٔمۍ کوٚرمُت روشن، ییٚمہِ مسجد نبی روشن کوٚر، گژھ تُہُنٛد دِل کٔرِن ایمان کہِ نوٗرٕ سۭتۍ منور پروردگار۔ تۄہہِ چھا فکرِ تران؟ یُتُے یوت نہٕ کینٛہہ، بلکہِ کوٚرُکھ بیان، من بنى لله مسجدا بنى الله بيتا في الجنة۔ یہِ مسجد شریف ٲس تمہِ ساتہٕ واریاہ لۄکٕٹ، ییٚلہِ ابا بکر صدیقن اتھ سنگِ بُنیاد ترٲو۔ تۄہہِ چھو پاے، از کۭتیاہ چھِ تتہِ نماز پران ایٹ اے ٹایم؟ 28 لچھ مسلمان۔ پٔتمہِ لٹہِ آیو، از برونٛہہ اکھ زٕ ؤری، 28 لچھ مسلمان چھِ ایٹ اے ٹایم تتہِ نماز پران۔ ییٚتہِ نہ کٔژ تام افراد ٲسۍ پران نماز، تتہِ چھِ از 28 لچھ پران نماز۔ ابا بکر صدیقس کوٚر بیان نبی رحمتن صلی اللہ علیہ، اے ابا بکر، ژےٚ کٔرٕتھ سنگِ بُنیادس اندر پیشگی، ژٕ بنیووُکھ سنگِ بُنیاد تراون وول۔ قیامت کِس صبحس تام یِم نماز پرن وٲلۍ نماز پرن، أکِس نماز چھُ 1000 نمازن ہُنٛد ثواب۔ أکِس نماز چھُ 1000 نمازن ہُنٛد ثواب۔ کتہِ؟ مسجد نبویس اندر۔ یِم اتہِ نماز پرن قیامت کِس صبحس تام، تِمن چھُ پنُن اجر برابر، مگر تتھ برابر اجر لیکھ چٲنِس نامہ اعمالس پروردگار۔ وۄنۍ کُس کرِ یہِ مسجد تعمیٖر؟ رب فرماوان سورہ توبہ کہِ حوالہٕ، انما یعمر مساجد اللہ۔ رب فرماوان، ؤلِو بہٕ ونہو مسلمانو منٛز کم کٔرۍ مےٚ امہِ خٲطرٕ خاص، یِم زن مسجد تعمیٖر کرن وٲلۍ آسن۔ تِم کم گٔے؟ انما یعمر مساجد اللہ۔ یِمن مسجدن ہُنٛد تعمیٖر چھُ دۄیہِ قٕسمُک تعمیٖر، اکھ گوٚو معنوی تعمیٖر، بیٛاکھ گوٚو حِسی تعمیٖر۔ رب فرماوان دۄشوے تعمیٖر، چاہے معنوی لحاظ، چاہے حِسی لحاظ، کم چھِ کرن وٲلۍ؟ رب فرماوان گۄڈٕنیُک صفت چھُ تِہُنٛد، من آمن باللہ۔ ؤلِو، آز چھُ پایہِ بُک کٮ۪ن مسلمانن امتحان، اسہِ کوٗتاہ چھُ ایمان باللہ مضبوٗط تہٕ مستحکم۔ رب فرماوان گۄڈٕنیُک صفت چھُ تِمن، یِم مسجد چھِ تعمیٖر کران، من آمن باللہ۔ گۄڈٕنیُک صفت چھُ مسجد تعمیٖر کرن والٮ۪ن، یِمن ربس پٮ۪ٹھ ایمان، تِمے کرن مسجد تعمیٖر۔ وۄنۍ کرِ کانٛہہ سوال، مولوی صٲب، مےٚ چھُنہٕ طاقت کُنُے زوٚن مسجد تعمیٖر کرنُک۔ اسلام چھُ رحمتُک دیٖن، اسلام چھُ شفقتُک دیٖن، اسلام چھُ مودتُک دیٖن۔ اسلامن کوٚر نہٕ کٕہٕنۍ تہِ محروم، چاہے تِم غریٖب چھِ، چاہے تِم کمزور چھِ، چاہے تِم اکنامکلی ڈاؤن چھِ۔ حدیث مبارکس اندر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن فرمووُن، ییٚمۍ مسجد بنٲو، سٲرٕے نہٕ، ییٚمۍ مسجد بنٲو ژرِ ٲلِس برابر۔ ییٚلہِ یہِ حدیث چھِ ابن ماجہُک پران، ژرِ ٲلِس برابر یۄس مسجد یی بناونہٕ، بظٲہِر یی نہٕ تتھ اندر قیام کرنہٕ کینٛہہ، رکوع کرنہٕ کینٛہہ، کھڑا گژھنہٕ کینٛہہ، تتھ اندر ہیٚکہِ نہٕ اکھ انسان پنُن پان پیش کٔرِتھ، نہ ہیٚکہِ اکاموڈیٹ کٔرِتھ۔ مگر یہِ کیٛاہ ووٚن اسلامن؟ اسلامن دوٚپ، یُس ژرِ ٲلِس برابر مسجد کرِ تعمیٖر۔ یہِ کیٛاہ چھُ مراد؟ یُس ژرِ ٲلِس برابر مسجد میٹیریل کرِ پرووایڈ۔ کٲنٛسہِ چھِ طاقت اکھ سیٖر، کٲنٛسہِ چھِ طاقت اکھ گٲڑۍ، کٲنٛسہِ چھِ طاقت 1 کوینٹل، کٲنٛسہِ چھِ طاقت 10 کوینٹل، کٲنٛسہِ چھِ طاقت 50 بیگ سیمنٹ، کٲنٛسہِ چھِ طاقت پانٛژے بیگ سیمنٹ، کٲنٛسہِ چھِ طاقت اکوے بیگ سیمنٹ، کٲنٛسہِ چھِ طاقت بیٚیہِ کانٛہہ میٹیریل دار دِنس، دروازٕ دِنس، بیٚیہِ کانٛہہ میٹیریل مسجدِ ہُنٛد پوٗرٕ کرنس، ییٚمِس یہِ طاقت رۄبن دیُتمُت۔ رۄب فرماوان، یہِ کُس انہِ برونٛہہ کُن؟ گۄڈنیُک صفت چھُ تِمن، انما یعمر مساجد اللہ من آمن باللہ۔ گۄڈنیُک صفت چھُ تِمن، یِم مسجد تعمیٖر کرن وٲلۍ، تِمن چھُ اللہ تعالیٰ ہس پٮ۪ٹھ ایمان۔ تی چھُ مولوی انورن ووٚنمُت۔ دوٚپُن، رۄب ہٮ۪وان مالن تہٕ جانن مٔلۍ بدل جنت دِوان۔ نیٚچوِس ہیٚچھناوان۔ دراصل یِہوٚے واقعہ مولوی انور رحمت اللہ علیہ دَپان چھُس، مال نے عبدالغنی چھُے، زُو پنُن تیٚلہِ کٕنۍ زِ ہے۔ یہِ چھُنہٕ ہنگہٕ منگہٕ درجات حٲصِل گژھان۔ امہِ خٲطرٕ گژھِ سُہ قلبِ وسیع آسُن، قلبِ سلیم آسُن، یُس زن تیار کرِ انسانس، مےٚ چھُ سورُے دیُتمُت رۄبِ کائناتن، اور میں جان بھی دے دوں گا اور مال بھی دے دوں گا اس اللہ کے لیے جو مجھے تقاضا کر رہا ہے۔ امی چھُ حدیثن اندر، کل نفس بائن، پرٛٮ۪تھ کانٛہہ انسان چھُ سودا کران پننِس پانس سۭتۍ ہر دۄہ۔ ہر دۄہ چھُ انسان، فرمو نبی رحمتن صلی اللہ علیہ وسلمن، کل نفس بائن بنفسہ، اور ہر نفسس چھُ، ہر انسان چھُ پننِس پانس سودا کران ہر دۄہ رب العالمینس سۭتۍ۔ پتہٕ کُس اکھ چھُ پنٕنۍ گردن بچاوان، سُہ گژھِ کامیاب، اور کُس اکھ چھُ پنٕنۍ گردن بندٕے تھاوان، سُہ چھُ ناکام تہٕ نامراد۔ أسۍ وٕچھان چھِ عرب، افریقس منٛز ووت اسلامُک پیغام، یورپس منٛز ووت اسلامُک پیغام، چیٖنس منٛز ووت اسلامُک پیغام، پوٗرٕ دُنیاہس ووت اسلامُک پیغام۔ کتہِ پٮ۪ٹھ؟ امہِ مسجد شریف پٮ۪ٹھ۔ لہذا یہِ مسجد یۄس یہِ تعمیٖر گژھِ، انشاءاللہ، اسہِ چھِ مکمل اُمید، یہِ بنہِ ہدایتُک مرکز، یہِ بنہِ تزکیت نفسُک مرکز، یہِ بنہِ اسلامُک مرکز، یہِ بنہِ ایٖمانُک مرکز۔ أسۍ منٛگو رۄبِ کائناتس، اے سانہِ مولا، یِم اتھ مسجد شریفس قدمے سۄکھنے درہمے کُنہِ تہِ اعتبار کانٛہہ مدد کرن یا مدد کوٚرُکھ از تام، پروردگار تِہنٛدۍ خانہٕ کٔرۍ زِ آباد، پروردگار تِمن کر سعادت دارین عطا، پروردگار تِمن کر سعادت دارین عطا، پروردگار اسہِ تہِ کر سعادت دارین عطا۔ پروردگار یِم امِکۍ، یِم انتظامیہ چھِ، یِم امہِ خٲطرٕ تگ و دو کران چھِ، یا یہِ ضلعہٕ، یہِ تحصیل، یہِ حلقہٕ، پروردگار منٛگان چھِ، یِہنٛز خدمات کٔرۍ زِ قبوٗل، یِہنٛز خدمات کٔرۍ زِ قبوٗل۔ ییٚتہِ چھِ سٲنۍ محترم الطاف صٲب یا باقٕے یِم ذِمہٕ دار چھِ، یِم چھِ تگ و دو کران، محترم طارق بشیر صٲب یا امہِ علاوٕ یِم چھِ باقٕے یِم سٲنۍ ذِمہٕ دار چھِ، سٲری چھِ الحمدللہ پرٛٮ۪تھ اعتبار چھِ یِم کٲم کران، کوٗشِش کران۔ جمعیت اہل جموں کشمیر، یِم زن باقین جاین چھِ اَسہِ ذِمہٕ دار، تِم چھِ پرٛٮ۪تھ جایہِ کٲم کران الحمدللہ۔ اور أسۍ منٛگو رۄبِ کائناتس، پروردگارا، یِہنٛز خدمات کٔرۍ زِ قبوٗل، یِہنٛز خدمات کٔرۍ زِ قبوٗل، پروردگار، یِہنٛز تگ و دو کٔرۍ زِ قبوٗل، یِمن کٔرۍ زِ سعادت دارین عطا، یِہنٛدِس علمس کٔرۍ زِ برکت، یِہنٛدِس حلمس کٔرۍ زِ برکت، یِہنٛدِ عمرِ کٔرۍ زِ برکت، یِہنٛدِس مالس کٔرۍ زِ برکت۔ پروردگارا، سٲنِس مالس تہِ کر برکت، سٲنِس علمس تہِ کر برکت، سٲنِس حلمس تہِ کر برکت۔ بہٕ چھُس تُہُنٛد شُکریہ ادا کران، انتظامیُک شُکریہ ادا کران اور ییٚتہِ یِمن ذِمہٕ دارن ہُنٛد شُکریہ ادا کران، تۄہہِ سارنٕے ہُنٛد شُکریہ ادا کران۔ تۄہہِ کوٚروٕ پنُن قۭمتی وقت کوٚڑوٕ اور صُبح پٮ۪ٹھ برابر وُنِس تام روٗزِو تُہۍ یتھ کامہِ، ییٚتہِ قال اللہ، قال رسول اللہ، سُہ پنُن دِل تہٕ ایٖمان معطر کران۔ اور رۄبس منٛگو پروردگارا، سون دِل تہِ کر معطر، سون ایٖمان تہِ کر معطر۔ قال اللہ، قال رسول اللہ، امہِ ایٖمان سۭتۍ، اسلام سۭتۍ۔